ہیکو پرسد ہا اکھ منٹ لگس ٹھیک چھ اگر یہ تہ اسا اسو انشاءاللہ تہ بیچ گون بیچ اسی کتھ اس چھن کنس عزت والا اس چھ اکھ ہچناوا بیچ اس پان تہ ہچان اس پوز کتھ اصل ہچن چھ ضروری دینس پٹھ چھ پاکن ضروری ہچن تہ چھ ضروری ات پٹھ عمل کرن تہ ضروری سکو صحابی چھ یمس متعلق رسول اللہ صلی اللہ علیہ وسلم فرمو اگر کم مے پتہ آسا نبی تلی آسا یہ ہوئی بارک اللہ وچھو آ برابر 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 یمن حض درہ ترے مس مگر ہاں اس اسلامس لیڈر سوال ترے پرسن تا ہکو پرسن کگو شو کو تو اتو اگر نہ پتہ تے اس تے دینس لیڈر سوال کے پرسن تا ہکو پرسن بیسک سوال دینس لیڈر سوال کے پرسن اس نہ ہمیش اس دینس لیڈر اس کے بیسک سوال پرسن تا ہکو پرسن انشاءاللہ ضرور ترمے سوال صحیح اس دیویو یہ گو تھی سانہ طرف دعا کران دعا آج آمت جامع مسجد نوہٹا تو آج پرسو اس ان شاء اللہ پن مسلمان بائن دینس رلیٹڈ کی بیسک سوال اور امید ان شاء اللہ ات باقی جائن جواب نیران یت نیر ان شاء اللہ تتھے کن جواب تو روزو اس ان شاء اللہ تو کرو تیل بسم اللہ تُہۍ ؤنۍتو مےٚ اللہ تعالیٰ کَتہِ ٲس عرش عظیٖمَس پٮ۪ٹھ تہٕ دوٚیِم سوال چھُ تُہۍ ؤنۍتو مےٚ رسول اللہ صلی اللہ علیہ وسلم فرمو اگر مےٚ پَتہٕ کانٛہہ نبی آسہِ ہا تیٚلہِ آسہِ ہا یہِ تٔمِس صحابیَس کیٛاہ اوس ناو عمر فاروق رضی اللہ تعالیٰ عنہ حضرت عمر رضی اللہ عنہ ترٛیِم سوال چھُ تُہۍ ؤنۍتو مےٚ قۄرانَس منٛز کٔژَن پیغمبرَن ہُنٛد ناو چھُ ترٛنوَے سوال صحیح حظ دیٖو یور یہِ گوٚو تۄہہِ سانہِ طرفہٕ حظ دعا ٲسِو کَران اَسہِ ٲسِو کَران دعا السلام علیکُم ٹھیٖک صحت چھا ٹھیٖک کیٛاہ چھُ ناو عدنان عدنان صٲب أسۍ چھِ دینس رِلیٹِڈ سوال ترٛےٚ پرٛژھان بیسِک تۄہہِ ہیٚکو پرٛژھِتھ ٹھیٖک ٹھیٖک چھُ عدنان صٲب گۄڈنیُک سوال چھُ یہِ تُہۍ ؤنۍتو مےٚ قۄرانَس منٛز کِتھٮ۪ن پیغمبرَن ہٕنٛز ذِکر چھِ آمٕژ قۄرانَس منٛز چھُ پٕنٛژٕ شاید ماشاء اللہ دوٚیِم سوال چھُ یہِ تُہۍ ؤنۍتو مےٚ رسول صٲب سُنٛد فرمو مےٚ پَتہٕ اگر کانٛہہ نبی آسہِ ہا تیٚلہِ آسہِ ہا یہِ صحابی تٔمِس صحابی سُنٛد ناو کیٛاہ اوس حضرت عمر فاروق رضی اللہ عنہ وۄنۍ چھِ ٲخری سوال حظ چھُنا ٹھیٖک ٲخری سوالَس اگر تۄہہِ جواب درٛاوٕ نا تہٕ تۄہہِ دِمو أسۍ گِفٹ تُہۍ ؤنۍتو مےٚ اللہ تعالیٰ کَتہِ اللہ تعالیٰ چھُ عرشَس پٮ۪ٹھ ماشاء اللہ ؤلِو داوٗد صٲب یہِ گوٚو سانہِ طرفہٕ حظ تۄہہِ ٹھیٖک چھا پرٛژھو حظ تۄہہِ بیسِک چھا اِجازت پرٛژھ حظ اَدٕ صٲب گۄڈنیُک سوال چھُ یہِ کہِ تُہۍ ؤنۍتو مےٚ اللہ تعالیٰ کَتہِ چھِ اللہ تعالیٰ چھُ عرشَس پٮ۪ٹھ ماشاء اللہ دوٚیِم سوال چھُ کہِ تُہۍ ؤنۍتو مےٚ قۄرانَس منٛز کۭتِہَن پیغمبرَن ہٕنٛز ذِکر چھِ آمٕژ قۄرانَس منٛز چھِ پٕنٛژٕہَن پیغمبرَن ہٕنٛز ذِکر آمٕژ حظ تہٕ ترٛیِم سوال چھِ یہِ کہِ تُہۍ ؤنۍتو مےٚ سُہ کُس صحابی چھِ ییٚمِس مُتعلِق فرمو رسول اللہ صلی اللہ علیہ وسلمو اگر مےٚ پَتہٕ کانٛہہ نبی آسہِ ہا تیٚلہِ آسہِ ہا یِہوٚے حضرت ابوٗ بکر صدیٖق حضرت عمر رضی اللہ عنہ حضرت عمر رضی اللہ عنہ یہِ تھاوَو یاد اِنشاء اللہ چھا ٹھیٖک سوال ترٛےٚ پرٛژھان تۄہہِ ہیٚکو پرٛژھِتھ گۄڈنیُک سوال چھُ تُہۍ ؤنۍتو مےٚ قۄرانَس منٛز کۭتِہَن پیغمبرَن ہٕنٛز ذِکر چھِ آمٕژ قۄرانَس منٛز چھِ پٕنٛژٕہَن پیغمبرَن ہٕنٛز ذِکر آمٕژ حظ مگر یاد تھاوو اِنشاء اللہ پَتہٕ تہٕ دوٚیِم سوال چھُ تُہۍ ؤنۍتو مےٚ اللہ تعالیٰ کَتہِ اللہ تعالیٰ چھُ عرشَس پٮ۪ٹھ ماشاء اللہ وۄنۍ چھِ لاسٹ ٲخری سوال تُہۍ ؤنۍتو مےٚ سُہ کُس صحابی چھُ ییٚمِس مُتعلِق رسول اللہ صلی اللہ علیہ وسلم فرمو کہِ اگر مےٚ پَتہٕ کانٛہہ نبی آسہِ ہا تیٚلہِ آسہِ ہا یِہوٚے عمر رضی اللہ تعالیٰ عنہ جزاک اللہ چلو پھر بی شُکریہ تُہُنٛد حظ چلو السلام علیکُم زیادٕ سُہ چھُ اَسہِ پَتہٕ گَرٕ بہٕ چھُس وَنان پٕنٛژٕہَن ذِکر چھِ آمٕژ قۄرانَس منٛز حظ ٹوٹَل تہٕ دوٚیِم سوال چھِ تُہۍ ؤنۍتو مےٚ اللہ تعالیٰ کَتہِ اللہ تعالیٰ چھُ ہر جایہِ سُہ گوٚو علمِ حِساب مُستقِم کَتہِ اللہ تعالیٰ چھِ عرشَس پٮ۪ٹھ ماشاء اللہ جزاک اللہ دوٚیمِس درٛاوو تۄہہِ لٲش لَنچہِ لاسٹ سوال ہاں تہٕ تُہۍ ؤنۍتو مےٚ سُہ کُس پیغمبر چھُ سُہ کُس صحابی چھُ سوری سُہ کُس صحابی چھِ ییٚمِس رسول اللہ صلی اللہ علیہ وسلم فرمو کہِ اگر مےٚ پَتہٕ کانٛہہ نبی آسہِ ہا سُہ آسہِ ہا یِہوٚے حضرت عمر رضی اللہ تعالیٰ جزاک اللہ دۄن سوالَن درٛاو تۄہہِ جواب ہاں أکِس درٛاو نہٕ کِہیٖنۍ حظ تہٕ تَمہِ پَتہٕ تہِ شُکریہ قۄران مےٚ 25 پیغمبرُک ذِکر آیہِ ہے کِتنے 25 یاد رکھے گا اِنشاء اللہ یہِ ٹھیٖک ہے نا دوٗسرا سوال یہِ ہے کہِ مُجھے بتایے اللہ تعالیٰ کہاں پے ہے اللہ تعالیٰ عرش پے ہے ماشاء اللہ اب لاسٹ سوال ہے
لاسٹ سوال نکلا لیکن پہلے پہلا تو ہو گیا نا گڑبڑ آپ کا, ٹھیک ہے نا. مجھے بتائیے وہ کون سا صحابی ہے جس کو جس کے متعلق آپ رسول صلی اللہ علیہ وسلم نے فرمایا کہ اگر میرے بعد کوئی نبی ہوتا تو یہی ہوتا. ہاں مجھے یاد ہے, میں ایک منٹ آپ مجھے دیجیے اس سوال کے. نہیں وہ تھا حضرت عمر رضی اللہ عنہ. ہاں چلیے یاد رکھیں گے آئندہ. ہاں السلام علیکم. قرآن میں پنچن پیغمبر ذکر آمت حس. تو دوم سوال تہ ون تو مے اللہ تعالیٰ اللہ تعالیٰ عرش مجید پہ ماشاء اللہ. ترم سوال تہ ون تو مے سہ کس صحابی یمس متعلق رسول اللہ سن فرمو اگر مے پتہ کانہ نبی آسہ لہسا یہ حضرت عمر بن خطاب رضی اللہ تعالیٰ عنہ. جزاک اللہ. دون حس درائے وہ جواب اکس درا نا کہین اکس بوز تہ جواب انشاء اللہ اور آئندہ تھو آج نا ٹھیک. چلو السلام علیکم. گوڈنک سوال تہ ون تو مے قرآن کچن پیغمبر ناؤ آمت حس ذکر ناؤ ایک ہی بات ہے شاخ ایک ہاتھ ذکر ناؤ ایک ہی بات ہے پنچن پیغمبر تو دم سوال تہ ون تو مے اللہ تعالیٰ کت اللہ تعالیٰ عرشس پہ ماشاء اللہ. تو ترم سوال تہ ون تو مے سہ کس صحابی یمس متعلق رسول اللہ صلی اللہ علیہ وسلم فرمو کہ اگر مے پتہ کانہ نبی آسہ تیل آسہ یہ عمر. جزاک اللہ. دون درو جواب اکس درا نا کہین انشاء اللہ تھو یاد. ہاں انشاء اللہ. گوڈنک سوال تہ ون تو مے قرآن مز کچن پیغمبر ذکر آمت قرآن کچن پیغمبر ذکر قرآن من پنچن پیغمبر ذکر یاد تھو انشاء اللہ. ہاں تو دم سوال تہ ون تو مے اللہ تعالیٰ کت رب کت اللہ تعالیٰ جنتس من اللہ تعالیٰ عرشس پہ کت عرشس پہ رب. تو ون ترم سوال حس تہ ون تو مے سہ کس صحابی یمس متعلق رسول اللہ صلی اللہ علیہ وسلم فرمو اگر مے پتہ کانہ نبی آسہ تیل آسہ یہ پنچن ذکر آمت حس. تو پنچن چلو کی پوائے پنچن. تو دم سوال تہ ون تو مے اللہ تعالیٰ کت اللہ تعالیٰ سنس دلس مز سہ علمیت حساب بہت مستقیم صراط المستقیم برو کن آس دل سی دلس مز علم حساب بہت بہت کت اللہ تعالیٰ بہت علم حساب دلس مزے اللہ تعالیٰ بہت عرشس پہ الرحمٰن علی العرشس توا. تو ون آخری سوال ٹھیک ہے تہ ون تو مے سہ کس صحابی یمس متعلق رسول اللہ صلی اللہ علیہ وسلم فرمو اگر مے پتہ کانہ نبی آسہ تیل آسہ یہ تمس پتہ کس صحابی سہ کس صحابی یمس متعلق رسول اللہ صلی اللہ علیہ وسلم فرمو اگر مے پتہ کانہ نبی آسہ تیل آسہ یہ حضرت عمر رضی اللہ عنہ. أس تھو انشاء اللہ یاد چھنا ٹھیک یاد تھو مگر ضرور. ہاں یاد تھو چلو آ ہر کس تین آج اس نوہٹہ جامعہ مسجد حس اور یہ پھان دینس رلیٹڈ کی بیسک سوال حس اور تہوی وچھو پان حس اتک ریئیکشن حس یت کتن درائے جواب اور کتن درائے کہین حس. تو نیکسٹ ٹائم کت ڈسٹرکس من اس واتن سہ لکھو تھی کمیٹی مز یت ڈسٹرکس زیادہ کمیٹی آن انشاء اللہ تور واتو حس اور بیس امید تھی سان چینل پسند کران اور بیس انشاء اللہ سبسکرائب لائک شیئر کران حس. السلام علیکم.